Light, sound, camera, action. گۄڈٕنِچ فِلم چھےٚ وٕچھمٕژ شیٖراز سِنیماہَس۔ کۄس؟ تَتھ اوس ناو، کیٛاہ تامَتھ اوس تَتھ، سُہ اوس جیٖتَن دادٕنۍ۔ جیٖتَن دادٕنۍ۔ کۭتیٛاہ لۄکٕٹۍ ٲسِو تُہۍ؟ انوکھی ادا اوس تَتھ ناو فِلم۔ کیٛاہ؟ انوکھی ادا۔ اچھا۔ انوکھی ادا۔ آ، جیٖتَن دادا، بیٚیہِ اوس تَتھ وِنود کھنہ۔ کۭتیٛاہ لۄکٕٹۍ ٲسِو تَمہِ وِزِ؟ آ، أسۍ ٲسۍ تِمَن دۄہَن، بہٕ نیوٗس یِتھَے پٲٹھۍ، وَل سا پَکھ فِلم وٕچھِنۍ۔ نہ، یہِ چھُنہ یِوان بَچَس کانٛہہ پانَس، یِتھَے پٲٹھۍ نیوٗس بہٕ أکۍ نفرَن، پَکھ سا مےٚ سۭتۍ فِلم وٕچھِنۍ۔ اینڈٕچ فِلم کۄس چھِ یاد، اینڈٕچ؟ اَسہِ چھُنہٕ یاد کینٛہہ، اَتہِ ہسا ٲسۍ چَلان ییٚتہِ شیٖراز صٲبَس سۭتۍ اوس سُنیٖل دیول تہٕ بیٚیہِ اوس تَتھ اِنِل کپوٗر۔ ییٚتہِ شیٖراز سِنیما گوٚو، پَتہٕ گٔیہِ پَتہٕ سِنیما بنٛد۔ ٹھیٖک۔ اَیو، تُہٕنٛدِ وقتہٕ کۄس ٲس، مطلب، یَتھ ساروی کھۄتہٕ زیادٕ رش لوٚگ فِلمہِ، تِژھ کۄس فِلم ٲس؟ فِلمہٕ آسہٕ تِژھٕ واریاہ، مگر زیادٕ رش اوس ییٚتہِ ٲس شولے لٔج، تَتھ لوٚگ گۄڈٕ چلے سۄ گۄڈٕ، گۄڈٕ کٔر نہٕ پَسنٛد سۄ لُکو کِہیٖنۍ۔ پَتہٕ آیہِ سۄ، ٲس سۄ واریاہَس کالَس چَلان اَتہِ خیامَس۔ پَتہٕ کٔر سۄ لُکو پَسنٛد، پَتہٕ ٲسۍ تَتھ زیادٕ وٕچھان۔ پَتہٕ لوٚگ تَتھ رش، گٔے سۄ فِلم واریاہ ہِٹ۔ کتنے آدمی تھے؟ تِمَن دۄہَن اوس مطلب مان ژٕ امیتابھ بچن تہِ گوٚو ہِٹ تِمَن دۄہَن۔ سُہ اوس سُپر سٹار بَنیو سُہ۔ دھرمیندر تہِ اوس، مگر تیُتھ اوس نہٕ سُہ ہِٹ یِوان ماننہٕ کینٛہہ۔ یِتھ پٲٹھۍ امیتابھ بچن اوس ہِٹ مانان، تِم بَنے نہٕ پَتہٕ تِژھے بَجہِ فِلمہٕ، تِم آسہٕ چَلان واریاہَس کالَس۔ دھرمیندر تہِ آسہٕ چَلان، وۄنۍ گوٚو تیُتھ اوس نہٕ، مطلب جیٖتندر اوس تِمَن دۄہَن ماننہٕ یِوان، منوج کُمار اوس یِوان ماننہٕ، دلیپ کُمار اوس یِوان ماننہٕ۔ ہیٖرویِن؟ ہیٖرویِن ٲسۍ ہیما مالنی زیادٕ یِوان ماننہٕ۔ مدھوبالا ٲس پرٛٲنۍ۔ تِم آسہٕ پرٛانہِ، وۄنۍ تِم ٲسۍ نہٕ پَتہٕ کَران وۄنۍ تِم، مگر چَلان، تِمَن اوس پَنُن حِساب اوس آسان، مطلب لُکَن یُس پرٛٲنۍ ٲسۍ، تِم ٲسۍ زیادٕ وٕچھان پرٛانہِ فِلمہٕ۔ نٔوۍ ٲسۍ وٕچھان نٔے نٔے فِلمہٕ۔ یِتھ پٲٹھۍ آز پَتہٕ ٲس مطلب یِمَے نوتن نرگِس۔ آ، نوتن نرگِس ٲس، ریکھا ٲس، راکھی آسہٕ، یِم گٔے پرٛانہِ ہیٖرانہِ۔ وِجینتی مالا ٲس، تِمَن ٲس آز پرٛانہِ فِلمہٕ تہِ۔ سینماہُک ؤنِو مےٚ، کیٛاہ کیٛاہ چھُو تۄہہِ یاد؟ کیٛاہ اوس، کیُتھ ماحولا اوس سینماہُک آسان؟ سینما یہِ کانٛہہ پریشٲنی یِوان، أسۍ یوٚت گژھو تہٕ توٚت۔ کٕم کٕم سینما ٲسۍ، کیٛاہ کیٛاہ ٲسۍ؟ سینما ٲسۍ واریاہ، شیٖراز اوس، پلیڈیم اوس، برٛاڈ وے اوس، خیام اوس، نیٖلم اوس، ناز اوس، شاہ سینما اوس، فردوس سینما اوس۔ ہِٹ سینما کُس اوس ساروی کھۄتہٕ نا؟ سینما ٲسۍ سٲری ہِٹ۔ آ، وۄنۍ گوٚو زیادٕ ٲسۍ گژھان برٛاڈ وے، تَمہِ وِزِ ٲسۍ آمُت برٛاڈ وے اوس یِوان اَمہِ موٗجوٗب وَنان، تَتہِ ٲسۍ یِوان لاگنہٕ زیادٕ فِلمہٕ۔ عام طور ٲسۍ کران چویِس تور۔ پَتہٕ بَنیو ییٚتہِ شاہ سینما تہٕ ٲسۍ گژھان تور۔ مطلب سینما ٲسۍ یِم واریاہ اَصٕل۔ پلیڈیم اوس آسان، تَتہِ اوس آسان وۄنۍ زیادٕ، تَتہِ اوس آسان عام لُکھ تہِ یِتھَے پٲٹھۍ وَتہِ پَکان، سُہ دَپان، وَلہٕ بہٕ وٕچھٕ فِلمہ۔ مگر تیُتھ ٹیسٹا اوس نہٕ یِوان تَتہِ کینٛہہ۔ وۄنۍ گوٚو سُہ اوس سِٹی منٛز۔ کانٛہہ کٲنٛسہِ وَنان چھِنہ، یہِ چھُ شِکمَس منٛز، تی ٲسۍ پلیڈیم سینما۔ تور ٲسۍ اَژان، یِتھَے پَکوُن لُکھ تہِ ٲسۍ، دَپان، "وَلہٕ بہٕ وٕچھٕ فِلمہ۔" یہِ پریشٲنی ٲس نہٕ آسان، آسٲیشی ٲس تَمہِ سۭتۍ کَتہِ نہ، یہِ کُنہِ قٕسمٕچ ٲس نہٕ بٔنٛدِش کینٛہہ۔ کِہیٖنۍ۔ تہٕ لُکو ٲسۍ لٲگمٕتۍ برٛاڈ وے پیٖس گرِ تہِ، سُہ کیٛاہ اوس؟ لاجُکھ تِم برٛاڈ وے، اَتھ سینما سۭتۍ تِم برٛاڈ وے پیٖس۔ پَتہٕ ٲسۍ لاگان کیٛاہ ڈَبَن کِنۍ چھِ واریاہ کینٛہہ ییٚتہِ تہِ چھِ ڈَبَن لٲگِتھ واریاہَن۔ یُس یہِ چھُ لٲگِتھ۔ یہِ اوس بَڑٕ بہتریٖن سَجان۔ گوٚو فِلمُک اوس الگ، تِم ٲسۍ تَتھ الگ پٲٹھۍ شو کَران، گَرٕ وول اوس کَران گَرٕ پٲٹھۍ، مطلب، تیوٗت ما اوس آسان تٔمِس گَرٕ وٲلِس، وۄنۍ گوٚو یہِ اوس پَتہٕ بَڑیو ییٚتہِ شو۔ وۄنۍ گوٚو ییٚلہِ یہِ برٛاڈ وے لوگُکھ، تَمہِ پَتہٕ لوگ ییٚتہِ کٔشیٖرِ منٛز باقٕے۔ کٔشیٖرِ منٛز واریاہَن جایَن چھُ ڈَبَن لٲگِتھ، کُٹھٮ۪ن تہِ اوس واریاہَن جایَن لٲگِتھ، ٲسۍ پَتہٕ کَران سُہ پینلِنٛگ وینلِنٛگ، وٕنکیٚس چھِ یِوان بدل، تَتھ چھِ وَنان پینلِنٛگ۔ اَصلی چھُ یہِ تَمہِ بِذٲتی برٛاڈ وے سینماہَس منٛز اوس یہِ، مطلب، یہِ شو چَلاوان، چَلان۔ بیٚیہِ کُنہِ سینمُک اوسا سُہ تیُتھ لوٚگ گرِ، یِتھ پٲٹھۍ پلیڈیم سینماہَس چھُ وٕنہِ تہِ نیٚبٕرۍ کِنۍ نا تِم چِپٕس لٲگِتھ؟ آ، پَتہٕ ٲسۍ تُہۍ تہِ تَمہِ وِزِ لاگان، أڑۍ ٲسۍ لاگان وَرَنڈَن، أسۍ ٲسۍ کُٹھٮ۪ن لاگان، اَسہِ اوس پانہٕ ؤتِس لٲگِتھ۔ بیٚیہِ اوس اَسہِ یہِ، کیٛاہ چھِ ناو اَتھ، یہِ نا یہِ، أسۍ اَتھ چھِ ناو وَرَنڈا، اَتھ اوس، پَتہٕ چھِنہ اَتھ آسان کُٹھِس سُہ، کیٛاہ چھِ اَتھ وَنان، مےٚ تہِ پیٚیہِ نہٕ وۄنۍ یاد کینٛہہ، سُہ لَب منٛزٕ مان پَتہٕ لَگان چوکا۔ اَسہِ ٲسۍ تَتھ سٲرسٕے فُل تِمَن دۄہَن لٲگمٕتۍ تَمہِ سۭتۍ چِپٕس۔ تَتھ کیٛاہ ٲسۍ وَنان؟ چِپٕس، مان ژٕ، أسۍ ٲسۍ وَنان چِپٕس تَتھ۔ تِم ٲسۍ نا تِم نِکۍ نِکۍ تِم ٹایِل پیٖس۔ ٹایِل پیٖس چھِ آسان۔ ٹھیٖک، ٹھیٖک۔ تَتھ ٲسۍ، تٔتھۍ ٲسۍ پَتہٕ ٹٲل ژَٹان، أڑۍ ٲسۍ کیٛاہ تھامَتھ تٔتھۍ شووَسٕے منٛز۔ سُہ آوا اَتی پٮ۪ٹھ، مطلب، ییٚلہِ پلیڈیمَن کوٚر، پَتہٕ پلیڈیمَن ییٚلہِ کوٚر، پَتہٕ پَتہٕ کوٚر لُکو۔ پَتہٕ لَگوو لُکو تہِ۔ مطلب، تہِ اوس بَڑٕ، تہِ اوس آسان ترٛوڈٕ وٲدی کٕنُن یِتھَے پٲٹھۍ اَتہِ بادشاہ قلعس تَل۔ اچھا۔ تَپٲرۍ ٲس سۄ لٲن، سۄ لٲن تُجِکھ نا تَتہِ سۄ برونٛٹھ، مطلب، مان، تَپٲرۍ کٔڑٕکھ وۄنۍ سڑک وڑک بَڑٲوٕکھ، تَتھ ٲسۍ یِم سٲری تِم کٕنان تِمَن دۄہَن۔ چِپٕس یَتھ، تِم نا تِم چِپسہٕ کھَنجہِ۔ Tile chips. Tile chips تہٕ۔ کیٛاہ چھِ وَنان، پَتہٕ ٲسۍ تِم سٲری تَتہِ پٮ۪ٹھ بۄہرِ وادَے۔ اچھا، ییٚلہِ تۄہہِ لوگوُ پانَس، تۄہہِ چھا یاد ییٚلہِ تۄہہِ گَرِ لوگوُ؟ تہٕ پَتہٕ آیا ہمساے وٕچھنہِ، تۄہہِ تہِ کوٚروٕ شو؟ ہے، وٕچھان ٲسۍ نا، پَتہٕ ٲسۍ قۄدرٔتی گژھان، وۄنۍ ییٚلہِ اَکھ أکِس اوس وٕچھان، پَتہٕ ٲسۍ مطلب پانَے تہِ دَپان، أسۍ تہِ لاگو۔ لاگان ٲسۍ۔ تِم چِپٕس کَتٮ۪ن کَتٮ۪ن ٲسۍ لاگان؟ اَکھ ووٚنوُ تۄہہِ کہِ اَکھ ٲسۍ ؤٹِس لاگان۔ بہٕ وَنَے ژےٚ، اَکھ چیٖز کَتھ، پَنُن وَنَے بہٕ، اَسہِ اوس وَرَنڈَس تہِ لٲگِتھ۔ تَتھ اوس سٲرسٕے لٲگِتھ، تَتھ مکانٕچ لٲبی یۄس چھِ، تَتھ اوس سٲرسٕے فرٛنٛٹَس لٲگِتھ۔ وَرَنڈَس اوس لٲگِتھ۔ بیٚیہِ کیٛاہ سا اوس ؤٹِس گٔلی آسان، تَتھ ٲسۍ ٹٲلۍ، کِچنَس تہِ اوس لٲگِتھ لَبَن۔ تقریٖباً بارڈر، یَتھ چھِ وَنان بارڈرَس تامَتھ۔ کِچنَس ییٚتٮ۪ن بانہٕ ٲسۍ تھاوان، تَتٮ۪ن اوس آسان لٲگِتھ۔ تَتٮ۪تھ تہِ ٲسۍ تِم تقریٖباً تَتھ سٲرسٕے تِم لٲگِتھ۔ اچھا، یِتھ پٲٹھۍ اَسہِ کَتھ کٔر کہِ سینما ییٚلہِ آو، برٛاڈ وے یَس ییٚلہِ شو کوٚر، تَمیُک شو لوگ اَسہِ گَرَن منٛز کَرُن، یِتھَے پٲٹھۍ کوٚر اَسہِ پلیڈیَمُک۔ تہٕ تِتھَے پٲٹھۍ آسہٕ فِلمو سۭتۍ پَلوَن ہُنٛد فیشن یِوان۔ اچھا، مطلب، مان ژٕ، ییٚتہِ اوس راجیش کھنہ، سُہ اوس ایٚکٹِنٛگ زیادٕ کران، تِم ایٚکٹِنٛگ، مطلب، مان ژٕ، یِم لُکھ تہِ ٲسۍ پسنٛد تہِ کران۔ جیسے کہِ؟ آ، تَتھ منٛز اَکھ فِلم ٲس سُہ دُشمن بنٲومٕژ أمۍ راجیش کھنن، تَتھ اوس تٔمِس ہاوان سُہ ایٚکسِڈنٛٹ کیٛاہ تام لگان پَتہٕ یَتھ دٔج، پَتہٕ ٲسۍ لُکھ تہِ لاگان دٔجی۔ کیٛاہ ٲسۍ؟ پَتہٕ ٲسۍ لُکھ تہِ لاگان دٔجی۔ یا امیتابھ بچنُن بیل باٹم۔ بیل باٹم، بیل باٹم، آ، سُہ تہِ اوس چلان، سُہ بیل باٹم قٕصہٕ تٔمۍ لوگ تَتھ، سُہاگ ٲس، واریاہ فِلمہٕ آسہٕ تِمن اوس تٔمِس۔ یا قمیٖضن ہٕنٛدۍ کالر ٲسۍ آسان بٔڑۍ۔ زیادٕ اوس، آ، تَتھ منٛز تہِ اوس سُہ زیوٕ دار سُہ کالر واریاہ بٔڑۍ، لُکھ تہِ ٲسۍ لاگان تِمے پَتہٕ۔ ٹھیٖک، ٹھیٖک۔ گوٚمُت وٕچھان ٲسۍ کینٛہہ قٕصہٕ تیُتھ، پَتہٕ ٲسۍ لُکھ تہِ لاگان تیُتھُے۔ اچھا، پَلو ییٚمہِ قٕسمٕکۍ فیشن اوس، تَمہِ سۭتۍ کٔشیٖرِ منٛز تہِ تیُتھُے یِوان۔ بیل باٹم تہِ ٲسۍ یِمَے مان ژٕ تِمَن دۄہَن سِنماہَس منٛز وٕچھان، اوس امیتابھ بچن واریاہ، ٲسۍ پَتہٕ لاگان سُے پَکان۔ پَتہٕ ٲسۍ لُکھ تہِ لاگان۔ پَتہٕ ٲسِو تُہۍ سٕژَس وَنان، سٕژَس کیٛاہ چھُ؟ مَس اوس آسان ہِپی مَس اوس تھاوان تِمَن سُہ، واریاہَن فِلمَن منٛز اوس آسان، لُکو تہِ تھوٚو سُہ ہِپی مَس۔ وۄنۍ ییٚلہِ مان تہٕ سُہ زیوٕ دار کالر یا بیٚیہِ کینٛہہ نوٚو آو، بیل باٹم آو نا منٛزَے، تہٕ پَتہٕ ییٚلہِ تُہۍ سٕژَس گٔیوٕ، تٔمِس کیٛاہ ٲسِو تُہۍ وَنان؟ ییٚمہِ وِزِ عام لُکھ وٕچھان اوس کانٛہہ فِلم اوس، تَتھ منٛز آسان کانٛہہ فیشن، سُہ تہِ اوس گژھان مٔشیٖد، یہِ نا، مطلب، اَمہِ مجبوٗر بہٕ وٕچھِ ہا یہِ فِلم، تَتھ منٛز کیٛاہ چھُ۔ تٔمِس اوس نا ضروٗرت، تَمہِ سۭتۍ ٲس سُہ کٲم بَڑان۔ سُہ تہِ اوس تی گژھان، اَنان، بَناوان اوس سُہ۔ ٹھیٖک، ٹھیٖک۔ دھرم ویٖرَس منٛز اوس أمِس دھرمیندرَس سُہ لاگان سُہ ہاف، سُہ نَرِ تَل سُہ بٕتھِ اوس آسان سُہ نقشہٕ، سُہ نا چار کانٛہہ سُہ بَناوان۔ لُکو تہِ وَنو ییٚتہِ تہِ۔ اچھا۔ یِم نا اَتھ فٲصلی ٲسۍ، مطلب، تِم تہِ ٲسۍ لاگان پَتہٕ تیُتھُے۔ تہٕ پَتہٕ ییٚلہِ وۄنۍ لاگان ٲسۍ لُکھ، تہٕ یِم بٔڑۍ بُزرگ ٲسۍ، تِم ٲسۍ اَتھ دَپان کہِ اَدَروایز نِوان ہے کہِ ہے، یہِ کیٛاہ چھُو کَران، ذلالت کَران۔ تِم ٲسۍ وَنان، یہِ وٕنکیٚس تہِ اگرے وٕچھو کانٛہہ یہِ چھا غلط، سُہ تہِ چھُ وَنان، چاہے مول موج چھُ آسان، ہے، کیٛاہ چھِو تُہۍ لاگان، کیٛاہ چھِو تُہۍ کَران؟ تۄہہِ ہا کوٚروٕ سورُے معاشرٕ خراب اَمہِ سۭتۍ۔ اچھا۔ نہ، أسی چھا کَران، یہِ چھُ وٕنکیٚس اورَے گژھان تہٕ أسۍ کیٛاہ کَرو؟ پَکان ٲسۍ۔ وٕنکیٚس چھُ، اگر أسۍ وٕچھان چھِ بَچہِ کانٛہہ چیٖز کَران غلط، دَپو، "ہے، ژٕ ہا چھُکھ غلط کَران۔" ہاں، آز چھِ رنٛگ کَران یا ٹیٹوٗ، آز چھِ ٹیٹوٗ لاگان، نہ نَرٮ۪ن ٹیٹوٗ۔ کَران چھِنہ آز، أڑۍ چھِ کَن ژَپان، أڑۍ چھِ نَستہٕ ژَپان، أڑۍ چھِ کیٛاہ تامَتھ کَران۔ مَستَس رنٛگ کَران، بِلوٗ رنٛگ۔ کَران، أڑۍ ترٛاوان یِم کیٚچہِ، أڑۍ کَران کیٛاہ تام وایِٹ کیٛاہ تام، سَمجھی چھُنہٕ یِوان تِم کیٛاہ بَلاے چھِ کَران، تِم کیٛاہ کَلَر چھِ کَران۔ ٹھیٖک، ٹھیٖک۔ خانٛدرَن پٮ۪ٹھ اوسا تَمہِ وِزِ کینٛہہ آسان بینٛڈ وینٛڈ تہِ؟ واریاہ ٲسۍ لاگان سُہ بینٛڈ باجہِ ٲسۍ تِمَن دۄہَن واریاہ لاگان۔ بینٛڈَس پٮ۪ٹھ کٕم بٲتھ ٲسۍ چَلان؟ تَتھ منٛز ٲسۍ وَنان تِم مُختٔلِف ریکارڈ۔ فِلمَن ہِنٛدی؟ فِلمَن ہِنٛدۍ أڑۍ ٲسۍ وَنان، اَکثر مان ژٕ فِلمَن ہِنٛدۍ أڑۍ ٲسۍ بٲتھ تہِ وَنان، واریاہ بٲتھ ٲسۍ، مگر یاد چھُ مےٚ وٕنکیٚس تِم کینٛہہ۔ وۄنۍ گوٚو فِلمَن ہِنٛدۍ ریکارڈ تہِ ٲسۍ چَلان تِمَن بینٛڈَن پٮ۪ٹھ۔ اوس سُہ چَلان تِمَن اوس سُہ مَنہٕ ڈولے کَنہٕ ڈولے، ٲسۍ تِم، اچھا۔ تہِ تہِ بوٗزمُت۔ تہِ تہِ بوٗزمُت واریاہ لَٹہِ۔ ٹھیٖک، ٹھیٖک۔ شاباش، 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 شاباش۔ بوز خانیار۔ یہِ چھا چونُے وان؟ چونُے وان چھُنا یہِ؟ میون وان۔ اَتھ یِم چِپٕس چھِنا لٲگِتھ، یِم کٕم ٲسۍ؟ یِم کیٛازِ ٲسِو تۄہہِ یہِ اَمہِ ٹایپٕکۍ لٲگِتھ؟ یِم ٲسۍ برونٛٹھ، آز برونٛٹھ 35، 70 ؤری۔ پلیڈیم سینماہَس تہِ ٲسۍ نا یِتھی چِپٕس؟ آ، پلیڈیم۔ یہِ اوسا تَمہِ فیشن یہِ؟ آ، تَمہِ پٮ۪ٹھ۔ وٕچھ نا، برونٛٹھ اوس یِہوٚے فیشن۔ وۄنۍ چھُو تُہۍ نوٚو وان بَناوان، وَنان نوٚو فیشن۔ آ، نہ حظ، نوٚو فیشن۔ یِم یَتھ چِپٕس چھِنا یِم، یِم ٲسیا پلیڈیم سینماہَس تہِ یِتھی چِپٕس آسان؟ یہِ چھا تَمہِ کُے، مطلب، تَمی فیشنُک، کہِ تَمہِ؟ تَمی فیشنُک۔ تَمہِ وِزِ ییٚلہِ سینما آ، تٔتھۍ وقتَس منٛز۔ تٔتھۍ وقتَس منٛز چھا یِم اورٕ یورٕ گوٚمُت؟ تہٕ فیشن اوس نا تَمہِ ساتہٕ یِہوٚے۔ سینماہُکُے فیشن اوس یہِ۔ آ، اوس نا تَمہِ ساتہٕ یِہوٚے یہِ، مان ژٕ، تَمہِ ساتہٕ ٲسۍ یِہوٚے فیشن، چِپٕس لاگٕنۍ سٲری، سٲری ٲسۍ لاگان۔ ٹھیٖک۔ پھٕٹمٕتۍ چِپٕس۔ آز چھِ لاگان وۄنۍ۔ آز چھِ بدل۔ تَمہِ وِزِ اوس تَمہِ سینماہُک، سینما کہِ وجہ سۭتۍ بناوان فیشن۔ ہُہ فیشن۔ سینماہَس منٛز گوٚو فیشن، درٛایو نا، سُے ٲسۍ ییٚتہِ تہِ کران أسۍ فیشن۔ تۄہہِ کیٛاہ چھُو ناو؟ پرویز احمد۔ تُہۍ کیٛاہ چھِو کٲم کران؟ بہٕ حظ کران پُچ کٲم۔ یہِ چھا تُہُنٛدُے دُکان یُس؟ اہن حظ، روزٕ باغ کوٗنَس پٮ۪ٹھ۔ ٹھیٖک۔ تہٕ یُس اَتھ چِپٕس چھِ لٲگمٕتۍ، یہِ ؤنِو، یہِ کر لوگوُ، کیٛاہ لوگوُ، کیٛازِ لوگوُ؟ آز برونٛٹھ اَسہِ اوس، بہٕ اوسُس مٔشیٖد پریزیڈنٹَس وَنان، أمۍ کیٛاہ سا ووٚن ژےٚ خۄدا رُت کَرُن، أمۍ کیٛاہ سا ووٚن، یہِ چھُ 38 ؤری برونٛٹھ آمُت لاگنہٕ۔ 38 ؤری چھِ اَتھ گٔمٕتۍ لٲگمٕتِس۔ 38 ؤری وٲتۍ یہِ بِلڈِنٛگ اَتٮ۪تھ۔ یہِ ٲس سٲرٕے پَس گٔمٕژ۔ وۄنۍ چھُ یِمَن یہِ نوٚو بَناوُن مٔشیٖد ہُنٛد تعمیٖر۔ تہٕ یِمَے چِپٕس کیٛازِ ٲسِکھ لٲگمٕتۍ؟ تَمہِ ساتہٕ چھُ اوسمُت یِہوٚے۔ فیشن۔ آ، فیشن چھُ اوسمُت یِہوٚے۔ اَسہِ چھُ وٕچھمُت کہِ یِتھی چِپٕس چھِ پلیڈیم سینماہَس منٛز۔ اَہَن حظ، تَتہِ تہِ چھِ ٲسمٕتۍ، آ، تَتہِ تہِ حظ چھِ۔ یہِ چھا تَمہِ، کیٛازِکہِ پَتہٕ ٲسۍ سٲری لاگان یِہوٚے فیشن اوس بَنیومُت۔ فیشن لاگان سٲری۔ تۄہہِ تہِ لوگوُ تَمی فیشن۔ میٛٲنۍ مٲلۍ جنت گارَن چھُ پَتہٕ یِہوٚے لوگمُت۔ یِہوٚے لوگمُت، کیٛازِکہِ سٲری ٲسۍ تَمہِ وِزِ اوس یہِ ٹرٛینڈِنٛگ اوس، فیشن۔ تَمہِ وِزِ وقتہٕ اوس نہٕ مال پٮ۪وان کینٛہہ، پَتہٕ اوس مول میون پٮ۪وان تہِ، تٔمۍ اوس پَتہٕ لوگمُت یِہوٚے۔ ٹھیٖک۔ تہٕ تۄہہِ چھا یاد سینما ییٚلہِ یَلہٕ ٲسۍ تہٕ بیٚیہِ کیٛاہ کیٛاہ اوس سینما سۭتۍ؟ مطلب سینما سۭتۍ آو اَسہِ یہِ، یِم چِپٕس آیہِ اَسہِ لٲگۍ گَرَن منٛز۔ یا بوزنہٕ کِنۍ براڈوے پیٖسِز یِم زَن ٲسۍ، تِم لٲگۍ۔ اہن سا، یِم ٲسۍ پَتہٕ گَرَن منٛز گَرَن منٛز فیشن۔ بیٚیہِ آو فیشن اوس، یہِ چھُ برونٛٹھِم پَلو پوشاک کینٛہہ کیُتھ اوس، کیٛاہ آس۔ مطلب، کانٛہہ ہیٖرو وٕچھ تٔمۍ سٕنٛدۍ پَلو لٲگِتھ پٲٹھۍ۔ میٲنِس وقتَس منٛز اوس کہِ تیرے نام گٔیو لۄکٹہِ۔ پَتہٕ تھایو ساروی تِژھے زُلفہٕ۔ سُہ اوس فیشنٕے تَمہِ ساتہٕ تیُتھُے، آز چھُ بدل فیشن۔ ییٚلہِ تُہۍ لۄکٕٹۍ ٲسۍ، تَمہِ وِزِ کیٛاہ فیشن اوس؟ کُنہِ فِلمہِ سۭتۍ کوٚروا تۄہہِ تہِ تِتھۍ ڈرٛیسِنٛگ یا تِتھ دٔج لٲجوٕ تِتھ پٲٹھۍ؟ نہ، نہ، بہٕ زانَن نہٕ سُہ قٕصہٕ کینٛہہ۔ یا دوس تُہٕنٛدۍ تِم ٲسیا لاگان؟ نہ، بہٕ زانَن نہٕ سُہ قٕصہٕ کینٛہہ۔ دوس؟ فیشن ویشن نہ۔ کَلَس اوس دِوان ہیٖرو کانٛہہ دٔج یِتھ کٔنۍ، پَگاہ اوس لٔڑکَس آسان سُے لٲگِتھ۔ کَلَس اوس کانٛہہ دٔج گَنٛڈان، پَتہٕ اوس پَگاہ سُے لٔڑکہٕ لاگان۔ جاکٮ۪ٹ ٲسۍ أڑی لاگان، پَتہٕ ٲسۍ تِمَے ییٚتہِ لاگان کٲشِرۍ۔ ٹھیٖک۔ یَپٲرۍ ٲسۍ سٹایل بَناوان مَستَس، آز بَنیومُت چھُ نوٚوُے نوٚوُے فیشن۔ ٹھیٖک۔ اچھا، وۄنۍ ییٚلہِ یِم سُہ فیشن ٲسۍ کران، کٲنٛسہِ لٲج سۄ دٔج یا کٲنٛسہِ تھوٚو سٹایل تیُتھ، پَتہٕ ٲسۍ زِٹھۍ تِمن بیٚوٲری کران؟ صحیح ہسا، زِٹھۍ ٲسۍ کران، ژٕ کیٛاہ سا وَنان؟ کیٛاہ ٲسۍ وَنان؟ خۄدا صٲب، زِٹھۍ ٲسۍ کران صحیح۔ أسۍ ٲسۍ احترام کران زِٹھِس، مگر تَمہِ ساتہٕ ٲسۍ نہٕ زانان کانٛہہ۔ ہے، تَلہٕ سا، یہِ چھُ زیُٹھ کران نصیحت، تِمن اوس نہٕ یہِ شرٛوپان کینٛہہ۔ ٹھیٖک۔ ہے، کیٛاہ چھِو کران، کیٛاہ چھِو لاگان؟ ٹھیٖک۔ یہِ ہسا چھُ پرٛون وقت ہسا، یہِ بیل باٹم ہسا، یہِ زیوٗٹھ اوس، یَتھ تَلہٕ کِنۍ آسہِ ہا اِنسان۔ یہِ برونٛٹھ فِلمہِ سٹار ٲسۍ بَناوان، پَتہٕ ٲسۍ بَناوان لونٛڈٕ تہِ ییٚتہِ، ٲسۍ نا بَناوان؟ تۄہہِ چھَو فِلمہٕ وٕچھمَژ سینماہَس منٛز پنٛنہِ وقتہٕ؟ نہ، نہ۔ اَکھ تہِ نہٕ؟ کانٛہہ آسہِ مےٚ وٕچھمٕژ۔ کَتہِ وٕچھوٕ؟ کَس؟ ییٚتہِ ہسا شیراز سینما۔ شیراز سینما۔ آ۔ تُہۍ ٲسِو نہٕ باقیَن ہٕنٛدۍ پٲٹھۍ گژھان سینماہَن کینٛہہ؟ سینماہَن اوسُس بہٕ زانان نہٕ بہٕ زانٛہہ گژھٕ یَتھ یِتھ کٔنۍ گژھُن کینٛہہ۔ ٹھیٖک، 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 ٹھیٖک۔ بہٕ زانان نہٕ یہِ قٕصہٕ کینٛہہ سینما بارے۔ ٹھیٖک، ٹھیٖک۔ تہٕ کٕم کٕم سینما ٲسۍ تَمہِ وقتہٕ؟ تَمہِ وقتہٕ اوس ییٚتہِ شیراز، فردوس، خیام، ریگل، پلیڈم، سینما، نیلم، شاہ سینما، یِمے قٕصہٕ، یِمے ٲسۍ سٲری، براڈوے۔ ساروی کھۄتہٕ سُہ نا یِوان اَصٕل سینما، بوٚڑ سینما، سُہ کُس اوس یِوان ماننہٕ؟ سُہ اوس یِوان براڈوے ماننہٕ۔ کیٛازِ؟ تَتہِ چھُ اوسمُت دَپان اَصٕل بَنٲیِتھ۔ اچھا، بَنٲیِتھ۔ بَنٲیِتھ چھُ اوسمُت اَصٕل۔ اَصٕل۔ آ۔ تہٕ ییٚتہِ خانیارُک یُس شیراز سینما چھُ، سُہ بَنیو، سُہ اوسا گۄڈَے بٔنِتھ کِنہٕ سُہ بَنیو پَتہٕ؟ گۄڈٕ کُس بَنیو؟ تۄہہِ تَمِچ ما چھِ مےٚ پَے، کوتاہ سُہ آسہِ بوٗزمُت؟ سُہ چھُ بَنیومُت 70 ؤری برونٛٹھ، تَمِچ ما چھِ مےٚ پَے۔ اچھا، مطلب بوٗزمُت ما چھُ کُس سینما بَنیو گۄڈٕ؟ مےٚ ووٚنُے ژےٚ ییٚتہِ روزٕ بل آستان، یہِ چھُ بوٗز مےٚ مٔشیٖد زِٹھِس نِش۔ اَدٕ ووٚنُے مےٚ ژےٚ یہِ کَتھ۔ ٹھیٖک، ٹھیٖک۔ کیٛاہ اَتھ گٔیے 38 ؤری؟ اَتھ گٔمٕتۍ چھِ 38 ؤری، یَتھ بہٕ پانَس بیٚہوان اوسُس، بہٕ اوسُس تَمہِ دۄہ لۄکُٹ۔ تَمِچ چھِ مےٚ پَے تہٕ اَدٕ ووٚنُے مےٚ ژےٚ، یُس مےٚ مٔشیٖد پریزِڈنٹَس نِش چھُ بوٗزمُت۔ بوٗزمُت، ٹھیٖک۔ تی چھُس بہٕ ژےٚ وَنان۔ ٹھیٖک، ٹھیٖک۔ ٹھیٖک چھُ۔ یہِ گوٚو فاروق احمد، یہِ چھُ کامال روزان یار سٲنِس روزبلَس منٛز۔ أمۍ تہِ وٕچھ ییٚتٮ۪تھ پٮ۪ٹھ، یہِ چھُ روزان حضرت یوٗزا آصف ییٚتٮ۪تھ روزبل خانیار۔ یہِ چھُ فاروق احمد۔ تۄہہِ چھُو حظ کانٛہہ سینما وٕچھمُت؟ پننہِ وقتُک حظ؟ سینما ٲسِو تُہۍ وٕچھان؟ بیٚیہِ کُس حظ اوس؟ نیٖلم اوس۔ وٕچھ، اَہَن حظ۔ تۄہہِ چھا فِلم وٕچھمٕژ کانٛہہ؟ اَہَن۔ کَتہِ؟ تہٕ تِمن دۄہن کیٛاہ اوس لگان اَتہِ یہِ؟ مَزٕ۔ کیٛاہ، ٹِکٹ کیٛاہ ٲس آسان؟ ٹِکٹ کیٛاہ ٲس آسان؟ ٹِکٹ کۭتِس ٲس آسان؟ گژھِ برابر وَنُن۔ رۄپَے، 1.5 رۄپَے، 2.5 رۄپیہِ۔ تھٲڈ کیٛاہ تام، تھٲڈَس ٲس 1.5 رۄپَے، سٹالَس ٲس 2.5 رۄپیہِ، بالکُنی سٹیج چھُنہ آسان، یِتھَے کٔنۍ چھُ آسان وَنُن۔ وۄنۍ کیٛاہ بَنہِ؟ یہِ کیٛاہ چھُنہ ہیٖرو، یہِ گوٚو یہِ۔ طوٗفان۔ طوٗفان۔ ییٚلہِ پَتہٕ اگر ٹِکٹ ٲس رۄپیہِ آسان، مگر سۄ فِلم چھِ ہِٹ، تہٕ پَتہٕ ٲسۍ بلیک کٕنان، سۄ بلیک کۭتِس منٛز ٲس مِلان؟ سۄ ٲس گژھان 5 رۄپیہِ، 6 رۄپیہِ، 10 رۄپیہِ، 20 رۄپیہِ، 50 رۄپیہِ۔ أڑۍ ٲسۍ شوقہٕ وٲلۍ، شوقہٕ وٲلۍ ٲسۍ نا أڑۍ۔ سُہ اوس دَپان، ہے، بہٕ نِمہٕ مےٚ 10ن، بہٕ ہا گژھٕ یہِ فِلم وٕچھنہِ۔ اَتہِ ہا چھُ آز دلیپ کُمار، اَتہِ ہا چھُ امیتابھ بچن، ٲسۍ نا وَنان تیٚلہِ۔ کٲنٛسہِ یا مِتھُن چکروتی، یِم ٲسۍ وَنان، خۄش اوس کٲنٛسہِ گژھان ہیٖرو کانٛہہ، ہے، یہِ چھُ لڑٲے گِنٛدان، أسۍ ٲسۍ لڑایہِ سۭتۍ۔ اچھا۔ ٲسۍ نا لڑایہِ سۭتۍ، اَسہِ اوس خۄش کران سُہ۔ اچھا، بیٚیہِ چھُ مےٚ بوٗزمُت کہِ بٕتھمِس کیٛاہ چھِ وَنان، یُس بٕتھِ کَنۍ چھِ بیٚہوان تَتھ؟ بٕتھمِس تھٲڈ وَنان، تھٲڈ۔ تھٲڈ۔ نہ، تھٲڈَس پٮ۪ٹھ یِم بِہِتھ ٲسۍ، بٕتھِ کَنۍ ٲسۍ پَردَس۔ پَتہٕ ییٚلہِ تِمَن خۄش اوس نا گژھان کینٛہہ، تِم ٲسۍ پھُٹووٹ چھَکان۔ آ، ژٕ وَن، ژٕ وَن ژٕ۔ آ، پھُٹووٹ ٲسۍ چھَکان۔ کیٛاہ مطلب، تَتھ، مطلب؟ کٲشِر پٲٹھۍ خۄش ٲس، ہیٖرویِن ٲسۍ وٕچھان یا باقٕے چھِ، سیٚزر اوس۔ یہِ أزیُک جہنم نہٕ کینٛہہ۔ ٹھیٖک، ٹھیٖک۔ آز چھُ جہنم ژوٚک۔ ٹھیٖک۔ آز چھُ حیا تہِ ووت، بے شرمی تہِ چھَنہٕ۔ آز چھِ گرنٕے منٛز سِنیما ہال۔ ٹھیٖک۔ تہٕ ازل تہٕ پزر اوس تِمنٕے دۄہن، بیٚیہِ اوس ایٖمان تہِ برابر۔ آز چھُنہٕ ایٖمان کِہیٖنۍ۔ کٔژِ بجہِ ٲسۍ، مطلب، لیٹ شو اگر تۄہہِ کانٛہہ چھُو وٕچھمُت ساروی کھۄتہٕ لیٹ؟ أسۍ ٲسۍ یِوان 2:30 بجہِ رٲژ، 2 بجہِ رٲژ۔ کتہِ پٮ۪ٹھ؟ مطلب، کوٚت ٲسِو گژھان وٕچھنہِ؟ أسۍ ٲسۍ گژھان ریگل، ناز، براڈوے۔ یِمنٕے جاین اوس چلان لیٹ پانس شو۔ ٹھیٖک، ٹھیٖک۔ تہٕ وۄنۍ سینما کہِ وجہ سۭتۍ آیہِ واریاہ چیٖز یِم زَن کہِ اَسہِ اَپنٲے۔ مثال کے طور پر، یُس یہِ دُکان اوس، اَتھ ٲسۍ چِپٕس لٲگِتھ۔ تِمَے چِپٕس ٲسۍ پلیڈیَمَس لٲگِتھ۔ تہٕ سُہ بَنیو فیشن گَرَن منٛز، پَتہٕ ٲسۍ کِچنَس منٛز تہِ لاگان، وَرَنڈَہَس ٲسۍ لاگان۔ سیٚزر پزرا اوس۔ یا براڈوے پیٖس ٲسۍ پَتہٕ لاگان ڈَبہِ۔ تِتھَے پٲٹھۍ چھا تۄہہِ یاد کہِ سینما کہِ وجہ سۭتۍ کیٛاہ آو؟ یِتھ پٲٹھۍ پَلو ٲسۍ کُنہِ قٕسمٕکۍ فیشن اوس، بٲن کالر اوس یا زیوٗٹھ کالر اوس، صدرِ آسہٕ۔ تۄہہِ چھا یاد کینٛہہ؟ قمیٖض یَزار، یہِ اوس خانٛدرَس گۄڈٕ پٮ۪ٹھ اَسہِ۔ وۄنۍ چھِ آز یہِ بٔنیان چھِ لاگان یا پتلوٗن چھِ لاگان، بُشٲٹۍ ٲسۍ لاگان، آز چھِنہٕ بُشٲٹۍ تہِ لاگان۔ تَمہِ وِزِ اگر تۄہہِ کانٛہہ فِلم وٕچھ کہِ امیتابھ بچنن چھُ یَتھ فِلمہِ منٛز لوگمُت بیل باٹم، پَتہٕ ٲسۍ سٕژَس وَنان، "لاگ سا بیل باٹم۔" تۄہہِ چھا یاد کینٛہہ کہِ کیٛاہ ٲسۍ کران؟ سٹایل تۄہہِ کیٛاہ بنوو پننہِ وقتہٕ، کیٛاہ بنایو تۄہہِ؟ أسۍ ٲسۍ یُتھُے سیوٚد، أسۍ ٲسۍ مٔزوٗر پیش، اَسہِ اوس سیٚزرَس پننِس منٛز۔ ٹھیٖک، ٹھیٖک۔ اَسہِ چھِنہٕ کٔرمٕژ لوفرگی کینٛہہ، محنت کٔرمٕژ۔ ٹھیٖک۔ اچھا، وۄنۍ ییٚلہِ ٲسۍ دوستن سۭتۍ گژھان سایکلس پٮ۪ٹھ یا پیدٔلۍ، پتہٕ ٲسۍ نا رِکارڈ ونان وتہِ پکان گٮ۪وان گٮ۪وان۔ کٕم رِکارڈ ٲسۍ خۄش؟ کٕم رِکارڈ ٲسۍ زیادٕ فیمس نا، یِم تۄہہِ تَمہِ وِزِ خۄش ٲسۍ گژھان؟ ریڈیوَس پٮ۪ٹھ ٲسۍ نا بوزان توتہِ؟ ریڈیوَس پٮ۪ٹھ ٲسۍ نا یِوان؟ ییٚلہِ گرِ فرصت آسہِ ہے، تیٚلہِ ٲسۍ بوزان۔ ییٚلہِ مٔنٛزۍ آسان جمعہ دۄہ ٲسۍ آسان بِہِتھ، تَمہِ دۄہ ٲسۍ بوزان، نٮ۪ماز پرنہِ پوٚتُس ٲسۍ گژھان اورٕ یورٕ فِلم وِلم وٕچھنہِ۔ اچھا، خۄش کُس ہیٖرو اوس گژھان تۄہہِ؟ ساروی ٹاپ اوس اَسہِ گژھان دلیپ کُمار۔ کیٛازِ؟ سُہ اوس مثال زَن زٔمیٖندار فِلمہ بَناوان، اَصٕل۔ اچھا۔ عام نفرٕ سٕنٛز فِلمہٕ۔ آ۔ باقٕے ہُم ٲسۍ بیل بٹن فِلم بَناوان، باقٕے چیٖز۔ سُہ اوس مٔنٛزۍ سنجیٖدٕ پَہن فِلمہٕ۔ آ۔ دھرمیندر تہِ اوس اَصٕل ہیٖرو، مثال زَن راجندر کُمار تہِ اوس اَصٕل۔ ٹھیٖک۔ واریاہ واریاہ ہیٖرو ٲسۍ اَصٕل۔ ساروی کھۄتہٕ سستہٕ ٹِکٹ کۭتِس چھو تۄہہِ ہیٚژمٕژ تہٕ ساروی کھۄتہٕ درٛٔج ٹِکٹ کۭتِس چھو تۄہہِ ہیٚژمٕژ؟ اَسہِ چھِ ہیٚژمٕژ سستہٕ ٹِکٹ 2 رۄپیہِ تام۔ 1.5 رۄپے تام۔ رۄپے۔ 10 رۄپیہِ تہِ ہیٚژمٕژ ٹِکٹ۔ بلیکَس منٛز۔ سۄ کۄس فِلم ٲس، ییٚمہِ خٲطرٕ تۄہہِ 10 رۄپیَن ہیٚژوٕ؟ سۄ ٲس آگ۔ تَتھ ٲس وَنان آگ۔ سۄ ٲس فِلم، اَکہِ لَٹہِ ووٚنُکھ، "شیراز میں آگ لگ گیا۔" سۄ ٲس فِلمٕے آگ۔ اچھا۔ فِلمہِ آسہٕ۔ تَتھ کُس اوس ہیٖرو؟ دھرماتا، دھرماتا۔ بیٚیہِ ٲس یہِ واریاہ فِلمہٕ آسان یاد، کَتہِ چھِ وۄنۍ یاد؟ تَنہٕ تہِ گٔے 30، 35 ؤری۔ چلو۔ تَنہٕ پٮ۪ٹھ گوٚو دۄدٕ وَنان ییٚتہِ۔ شُکریہ۔ تۄہہِ کیٛاہ چھُ ناو؟ فاروق صٲب؟ فاروق احمد۔ فاروق احمد۔ تُہۍ کَتہِ چھِو روزان؟ ییٚتی روزان؟ ییٚتی۔ ٹھیٖک چھُ۔ شُکریہ۔ بیٚیہِ کیٛاہ وَنو؟